یہِ زبان چھےٚ نا زبان، یُس جسمُک ساروی کھۄتہٕ ہلکہٕ تان چھُ۔ پننہِ زبٲنۍ ٲسِو صبح پٮ۪ٹھ شام تام سام ہٮ۪وان۔ کۭژاہ چھِ أسۍ یہِ زبان استعمال کران؟ کس متعلق؟ پانس متعلق نہٕ کینٛہہ۔ فرموو نبی کریم صلی اللہ علیہ وسلم، "لا یزال لسانک رطبا بذکر اللہ۔" چٲنۍ شوٗب ٲس کہِ ژےٚ گٔژھ یہِ آسٕنۍ یہِ زبان رطب، یہِ گٔژھ آسٕنۍ تر رنہِ ہمیشہِ۔ کمہِ سۭتۍ؟ ذکر اللہ سۭتۍ۔ مگر أسۍ کمہِ سۭتۍ؟ درٛاو کانٛہہ وَتہِ، أمِس ٲس گٲڑۍ، یہِ چھِ زٕ نمبرِ گٲڑۍ۔ لوگ کٲنٛسہِ صاف پَہَن پَلو، أمِس کَتہِ آیہِ پونٛسہٕ؟ یہِ چھِ زٕ نمبرِ۔ یِہوٚے کار چھُ اَسہِ لوٚگمُت دُنیاہَس۔ لا یغتب بعضکم بعضا۔ یہِ کَس آو وَننہٕ؟ یہِ حدیث کَس مُتعلق آو وَننہٕ؟ اتدرون من المفلس من امتی؟ من یأتی یوم القیامہ، کُس انسان؟ یأتی بصلاۃ، نماز ہٮ۪تھ، روزٕ ہٮ۪تھ، زکوٰۃ ہٮ۪تھ۔ اور بیٚیِس حدیثس منٛز آو، من یأتی یوم القیامۃ بحسنات مثل الجبال، یُس پہاڑ کِنۍ پٲٹھۍ قیامت کہِ دۄہ یی کیٛاہ؟ نیکی ہٮ۪تھ۔ گوٚو، یہِ آسہِ نہٕ عام انسان، یہِ آسہِ نہٕ بے نمٲز کینٛہہ، یہِ آسہِ نہٕ یُس نہٕ روزے زانہِ، یہِ آسہِ نمازِ گُزار، یہِ آسہِ روزدار، یہِ آسہِ زکوٰۃ دِنہٕ وول۔ وقد شتم ھذا، أمِس کیٛاہ آسہِ جُرم؟ لیکچرن فلٲنۍ دۄہ ییٚمِس اِنسانَس۔ وقذف ھذا، ییٚمِس ووٚنُن کانٛہہ تیُتھ کانٛہہ لفظ، ییٚمہِ سۭتۍ أمِس تہمت لٔج۔ وأکل مال ھذا، ییٚمہِ سُنٛد مال کھیوٚن، رُشوت زور یا باطل طریٖقہٕ، یا تجارتس منٛز تہِ مگر باطل طریٖقہٕ۔ وقذف ھذا، ییٚمِس لٔجِن تہمت۔ وسفک دم ھذا، ییٚمِس اس کا خون بہایا ہے۔ وشتم ھذا، لیکچرن مختلف الزام أمِس۔ نماز چھُکھ پران، روزٕ چھُکھ روزان، مگر کم سے کم پننہِ زبٲنۍ تھاو کنٹرول، پننِس نفسس پٮ۪ٹھ کر کنٹرول، حقوق العباد سمجھنے کی کوشش کرو۔ اور امہِ پتہٕ ووٚن نبی کریم صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ دِیہِ یِمن؟ أسۍ چھِنا پران الحمد للہ رب العالمین الرحمن، پتہٕ کیٛاہ پران أسۍ؟ مالک کیٛاہ چھُ؟ یوم الدین۔ یہِ کیٛاہ گوٚو؟ طوطہٕ سٕنٛدۍ پٲٹھۍ چھِو بولان، سمجھ نہیں آ رہا ہے ہم کیا پڑھ رہے ہیں۔ مالکی، یُس مٲلِک چھُ کمہِ دۄہُک؟ یوم الدین، جزہُک دۄہ۔ سزا اور جزا کا دن کا مالک کون ہے؟ حضرت علی۔ یہِ چھُ اَسہِ زانٛہہ تصور کوٚرمُت؟ طوطہٕ سٕنٛدۍ پٲٹھۍ چھِ أسۍ بولان پانٛژھ وقت، پانٛژن وقت کٮ۪ن سارنٕے رکعتن منٛز چھِ أسۍ پران یہِ لفظ مالک یوم الدین، لیکن کبھی تصور کیا ہے یہِ دۄہ کیٛاہ آسہِ سانہِ خٲطرٕ؟ ییٚمہِ دۄہ مےٚ کھڑا گژھِ یہِ اِنسان، ییٚمہِ نفرن ژٲر مےٚ فلٲنۍ دۄہ لیکھ، ییٚمہِ نفرن ووٚن مےٚ فلٲنۍ دۄہ أمۍ کھیوٚو مےٚ مال، ییٚمہِ دۄہ فلٲنۍ دۄہ لگٲوٕن مےٚ ژٔنٛڈ، اَمہِ دۄہ کیٛاہ یہِ آسہِ پتہٕ؟ مالک یوم الدین، جزا اور سزا کا دن ہوگا۔ اَمہِ دۄہ کیٛاہ چھُ فرموو نبی کریم صلی اللہ علیہ وسلم؟ فیؤخذ من حسناتہ۔ اَتہِ ما چھُ دِنہٕ خٲطرٕ کِہیٖنۍ؟ اَتہِ ما چھُ کِہیٖنۍ دِنہٕ خٲطرٕ؟ اَتہِ کیٛاہ آسہِ؟ اس کے پاس یہی عملیں ہوں گے۔ فرموو نبی کریم صلی اللہ علیہ وسلم، فیؤخذ من حسناتہ فیعطی ھذا من حسناتہ۔ ییٚمِس لیکھ ژٲرٕن، کیٛاہ چھُ ییٚتہِ؟ وَلہٕ أمِس چھِ نیکی، نِس یِمَے اَسہِ۔ نِنَس یِم نیکی کٔمِس دِنۍ؟ أمِس لیکھ ژٲرٕن۔ أمِس تھپیر لویِن، أمِس چھِنہٕ آز کِہیٖنۍ، وَلہٕ نِس نیکی۔ اور فرموو نبی کریم صلی اللہ علیہ وسلم، فإن فنیت قبل أن یقضی ما علیہ، اَمہِ برونٛٹھ کہِ وُنہِ گوٚو نہٕ فٲصلہٕ برابر کینٛہہ، أمۍ سٕنٛدۍ اعمال، أمۍ سٕنٛدۍ نیک اعمال گٔے ختم۔ کٕم نیک اعمال؟ یِم پہاڑن برابر ٲسۍ۔ فرموو نبی کریم صلی اللہ علیہ وسلم، اَمہِ پتہٕ یِن فیؤخذ من خطایاہم، اَمہِ پتہٕ یِن یِمن مطالبہٕ کرنہٕ، یِم مدعی آسن، یِہنٛدۍ گۄناہ یِن تُلنہٕ، فیطرح علیہ، اَمہِ پتہٕ یہِ ترٛاونہٕ کٔمِس پٮ۪ٹھ؟ أمِس اِنسانَس یُس نیک اوس۔ کُس نیک اوس؟ نماز ہٮ۪تھ، روزٕ ہٮ۪تھ، زکوٰۃ ہٮ۪تھ۔ اور فیطرح فی النار، اَمہِ پتہٕ یی نارِ جہنمس ترٛاونہٕ۔ حدیث وٕچھِو کُس حساس چھُ سانہِ خٲطرٕ۔ أسۍ چھِنہٕ تٔمِس اِنسان سٕنٛز کَتھ کَران یُس نہٕ زانٛہہ مسجد ہُنٛد دروازٕ تٔمِس پَے چھِ۔ واریاہ آسَن یِم یَتھ بستی منٛز تہِ یِمَن نہٕ پَیی چھُ کہِ أسۍ اگر ییٚمہِ دروازٕ اَژو، اَسہِ چھا پَتہٕ یَپٲرۍ اَژُن کہِ یَپٲرۍ اَژُن اوس۔ یِم تہِ آسَن حظ۔ تِکیٛازِ تِمو پٔر ؤریَس منٛز اَکھ نٮ۪ماز، عیٖد نٮ۪ماز زٕ چھِ پَران بَس۔ یہِ تہِ چھُ اَکھ مُسلمان طبقہٕ۔ اَکھ طبقہٕ چھُ سُہ یُس ماہِ رمضانَس منٛز ژاو مسجدِ، پَتہٕ چھُنہٕ 11 رٮ۪تَن یہِ بُتھٕے ہاوان۔ اَکھ طبقہٕ چھُ یِم ہفتَس منٛز اَکہِ دۄہ یِوان چھِ، تہٕ کینٛہہ چھِ پَتہٕ یِوان دۄن وقتَن، ترٛٮ۪ن وقتَن، تہٕ 1% چھُ یِوان پَتہٕ پانٛژَن وقتَن۔ یہِ کُس اِنسان آسہِ؟ یہِ آسہِ پانٛژَن وقتَن ہُنٛد نٮ۪مٲزۍ، بیٚیہِ آسہِ آسان روزدار، بیٚیہِ آسہِ آسان زکوٰۃ دِنہٕ وول۔ مگر أمِس کیٛاہ گژھِ اینڈس؟ سورُے گژھِ ختم۔ کیٛازِ؟ وٕچھِو، اَکہِ طرفہٕ چھِ أسۍ وٕچھان کہِ یہِ اِنسان چھُ کیٛاہ؟ یہِ اِنسان چھُ ییٖتیٛاہ اعمال ہٮ۪تھ آمُت، مگر اکثر طرفہٕ چھِ أسۍ وٕچھان کہِ اس نے کبھی حقوق العباد کا خیال نہیں رکھا ہے۔